اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ سیونتھ کلاس چھُ یہِ، کشمیٖری سبجکٹ چھُ سون۔ تہٕ آز یُس زَن سون سبق چھُ، یہِ چھُ ڈَل۔ ڈَلُک ناو آسہِ تۄہہِ ساروِیو بوٗزمُت۔ تہٕ یِہوٚے سبق چھُ اَسہِ پَرُن۔ وٕچھِو، مٲرۍ موٚنٛد، باڈو، ژٲنٛگِج، ندرت، تینٛتٲلۍ، لوٗبوُن، کاڈ، آنتروٚس۔ یِم چھِ کینٛہہ پویِنٛٹٕس یَتھ منٛز۔ دَپان، ڈَل چھُ سرینگرَس مشرق اَندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سَر۔ یُس یہِ ڈَل چھُ، یہِ چھُ سرینگرَس مشرق اَندٕ واریاہ مٲرۍ موٚنٛد، لوٗبوُن۔ یہِ سَر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشاد۔ 4 میٖل چھُ یہِ زیوٗٹھ تہٕ 2.5 میٖل چھُ یَتھ أسۍ وَنان چھِ کھجر اَمیُک۔ اَمہِ سَرٕ کِس زیچھرَس، سٔنۍرَس، کھجرَس تہٕ کُلہم باڈوَس مُتعلِق چھِ مورخو مُختٔلِف انداز لگٲومٕتۍ۔ دَپان یُس زَن اَمہِ سَرُک یہِ زیچھر چھُ، سٔنۍر چھُ یا کھجر چھُ، مورخو، تٲریٖخ دانو چھِ اَمِکۍ مُختٔلِف انداز لگٲومٕتۍ۔ کینٛہہ چھِ اَمیُک سٔنۍر 15 پھٕٹ پٮ۪ٹھ 30 پھٕٹ تام لیکھان۔ أڑۍ مورخ چھِ اَمیُک سٔنۍر لیکھان 15 پھٕٹ پٮ۪ٹھ 30 پھٕٹ تام۔ ڈَلَس أنٛدۍ أنٛدۍ بال تینٛتٲلۍ چھِ لوٗبوٕنۍ۔ دَپان یِم اَتھ ڈَلَس أنٛدۍ أنٛدۍ یِم بال تینٛتٲلۍ چھِ، یِمَن أسۍ وَنان چھِ، ہُتھ کٔنۍ چھِ وَنان، أسۍ چھِ وَنان زیادٕ پَہَن چھِ تھٲومٕتۍ راتھ کۄہ۔ دَپان یِم چھِ واریاہ مٲرۍ مٔنٛدۍ۔ ڈَل سَرَس چھُ جنوٗب اَندٕ آنچار، یُس زَن یہِ ڈَل سَر چھُ، جنوٗب اَندٕ چھِ اَتھ آنچار، چنار باغ، نسیٖم، ٹینٛگ، پٔری محل، مشرق اَندٕ چشمہٕ شاہی، اِشبر، نِشاط باغ، شالمور باغ، ہٲروَن۔ شُمال کہِ طرفہٕ تیلہِ بل، ہٲروَن۔ تہٕ مغرب اَندٕ نسیٖم باغ، حضرت بل، کوہ ماران، عیٖشٲیی باغ، نند پوٗر تہٕ جنوٗب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ تہٕ ڈَلَس چھِ ترٛےٚ باغے، بوٚڑ ڈَل، لۄکُٹ ڈَل تہٕ سٔدرٕ کھوٚن۔ یُس یہِ بوٚڑ ڈَل چھُ، اَمہِ کِس مشرقَس منٛز چھُ بالَن ہٕنٛز زیٖٹھ تَگ۔ اَمہِ کِس دامنَس پٮ۪ٹھ چھِ نِشاط باغ تہٕ شالمور باغ۔ مغرب اَندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ۔ شُمال اَندٕ چھُس تیلہٕ بل۔ بڈشان ٲس حضرت بلس برٛونٛہہ کِنۍ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ پتہٕ چھُ لۄکُٹ ڈل۔ یہِ چھُ سلیمان ٹینک پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڑِتھ۔ سلیمان ٹینک پٮ۪ٹھ نِشاط باغس تام چھِ کاڈ کٔڑِتھ زیچھر اَمیُک۔ اَمہِ کِس جنوٗب اَندٕ کِس بٔٹھِس پٮ۪ٹھ چھُ گُپوار۔ یُس زَن اَمیُک جنوٗب اَندُک بوٚٹھ چھُ، تَتھ پٮ۪ٹھ چھُ گُپکار، ییٚتہِ یِم مِنِسٹر وغیرہ روزان ٲسۍ۔ اَتھ منٛز چھِ رۄپہٕ لانٛک، یہِ ٲس سلطان حسن شاہِن تعمیٖر کرنٲومٕژ۔ تہٕ بیٛاکھ چھُ اَتھ، یُس زَن ترٛیٚیِم چھُ، سُہ چھُ سٔدرٕ کھوٚن۔ یہِ حصہٕ چھُ کوہ ماران یاز ہار پربت کِس دامنَس تل پھٔہلِتھ۔ اَمہِ کِس شُمالَس منٛز چھُ بٔڑ یونیورسٹی، مغربَس منٛز چھُ لال بازر تہٕ کوہ ماران۔ ڈل چھُ کُل عالمَس منٛز ناموار۔ پوٗرٕ دُنیاہَس منٛز چھُ یہِ ناموار۔ لارنس صٲبَن چھُ لیوٗکھمُت، ڈل چھُ شاید دُنیاہَس منٛز ساروٕے کھۄتہٕ مٲرۍ موٚنٛد دوٗر۔ دراز مُلکو پٮ۪ٹھ چھِ سالمٕتۍ ڈل سٲلَس یِوان۔ مطلب، دوٗرِ دوٗرِ مُلکو پٮ۪ٹھ چھِ سٲلٲنۍ اور یِوان سٲل کرنہٕ۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوتھ بخشان۔ تِم سٲلٲنۍ چھِ اور اَتھ ڈلس منٛز چھِ شِکارِ وِکارِ آسان، پَتہٕ چھِ یِم سٲلٲنۍ وَسان یِمَن شِکارٮ۪ن منٛز، کران چھِ اَتھ چکرا وکرا اَتھ ڈلس۔ برٛونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شُد۔ یُس زَن اَمیُک آب اوس، یہِ اوس واریاہ صاف شُد۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان۔ اَمِکۍ نَدٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ یُس زَن تۄہہِ نَدُر آسہِ تۄہہِ بوٗزمُت، یہِ چھُ بازرٕ کٕنُن آسان، یہِ چھِ اَمی ڈلہٕ منٛزٕے نیران۔ اَتھ سَرَس منٛز وۄپدَن واجنہِ پیٚژِ چھِ وَگو تہٕ ژٲنٛگجہِ بیترِ یِوان وَننہٕ۔ یُس اَتھ سُہ گاسہٕ ہیوٗ چھُ نیران، تَتھ چھِ بَناوان وۄگٕرۍ۔ یِم برونٛٹھ ٲسۍ یِوان، یِم گامو منٛز آسان پَتجہِ وَتجہِ، تہٕ بازرٕ منٛز ٲسۍ ترٛاوان یِمَے وۄگٕرۍ وۄتھرٕنۍ۔ ڈل سرس چھُ کٔشیٖرِ ہٕنٛز شوٗب، کٔشیٖرِ ہُنٛد حُسن چھُ ڈل سروے اڈلیوٚک۔ دَپان یُس زَن یہِ ڈل سر چھُ، یہِ چھُ کٔشیٖرِ ہٕنٛز شوٗب، یِم ڈل سروے چھِ، حظ چھِ کٔشیٖرِ ہُنٛد یہِ حُسن، یہِ چھُ اڈلیوٚک۔ ڈلُک وجوٗد چھُ خطرس منٛز پیومُت۔ اَتھ منٛز ٲس واریاہ وادٕ پٮ۪ٹھ اورٕ یور پکناونہٕ یِنہٕ واجنہِ پتٕلۍ وارِ بناونہٕ یِوان، یِمن منٛز وُنہِ اَنٛد روٚس ہۄربَر سپُدمُت چھُ۔ لوٗکھ چھِ ڈل پُرواوان تہٕ زٔمیٖن بناوان۔ تہٕ اَتھ منٛز آو ژھۄٹھ ترٛاونہٕ، گنٛد غلاظت آیہِ ترٛاونہٕ، تہٕ لوٗکو تہِ لٲج اَتھ کَرٕنۍ وۄنۍ کیٛاہ؟ سُہ پننہِ سایڈٕ ژھُنان بٔرِتھ سُہ، تہٕ اَمِچ یہِ کُشادگی لٔج کم گژھنہِ۔ اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کرُن۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان تہٕ اَمہِ کِس زٔمیٖنَس منٛز یُس قبضہٕ کران چھُ، وارٕ وارٕ ہٮ۪وان اَمیُک یہِ زٔمیٖن کم گژھُن۔ لوٗکھ چھِ ڈلس منٛز بول براز، موم جام، لِفاف، گرو مٔنٛزۍ نیروُن ژھۄٹھ تہٕ باقٕے غلاظت دٲرِتھ دِوان۔ تہٕ یہِ گوٚو لوٗکو منٛز یہِ گرِ گنٛد غلاظت چھِ نیران، لِفاف چھِ آسان، موم جام چھِ آسان، گرو مٔنٛزۍ ژھۄٹھ نیران، تُلان تہٕ دِوان ڈَلَس منٛز دٲرِتھ، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ۔ ڈَلُک ژوٚک پوٚروُن یِوان چھُ، ڈَل ژَمان چھُ۔ یِتھ پٲٹھۍ چھُ ڈلُک ماحول آلوٗدٕ سپدان۔ اَسہِ پَزِ ڈل صاف تھاوُن، سرکار چھِ اَمہِ خٲطرٕ گنٛڈل پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکَن پَزِ پانہٕ تہِ اَمہِ خٲطرٕ کوٗشِش کَرٕنۍ۔ تہٕ یوٗتاہ سرکار چھِ اَمہِ خٲطرٕ کَران، یہِ ڈل صاف تھاونہٕ خٲطرٕ، اَمیُک کٲشِر پٲٹھۍ گوٚژھ یہِ برابر تیُتھُے یہِ سایز روزُن، یوٗتاہ اَتھ اوس۔ سرکار چھِ واریاہ کوٗشِش کران، تہٕ مگر اَمہِ کَتھ پَزِ لوٗکَن تہِ اَتھ منٛز تعاوُن دیُن، لوٗکَن تہِ پَزِ یہِ اَتھ سرکارَس منٛز اَتھ سۭتۍ تعاوُن کَرُن تہٕ اَمِچ پَزِ رٲچھ کَرٕنۍ۔ یُتھ قُدرتٕچ یہِ ندرت تہٕ کٔشیٖرِ ہٕنٛز شوٗب بچاونہٕ ہیٚکہِ یِتھ، تاکہِ یہِ ہیٚکہِ بٔچِتھ تہٕ یہِ ہیٚکہِ أسۍ، مطلب، یہِ حُسن کٔشیٖرِ ہُنٛد یُس زَن یہِ حُسن چھُ، یہِ ہیٚکہِ برقرار روٗزِتھ۔